اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ I am Mohammad Shafi from PS Batmala Zagh Sundri, class first primary, subject Urdu. پیاریو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲری بچہِ کھُلاوَن پنٕنۍ اردو کِتاب، پیج نمبر کڑُن 41۔ آز چھُ اَسہِ بچو پرُن۔ دھیان تھاوُن سٲری بچہِ، سرکلس منٛز چھُ سیٖن۔ سیٖن سۭتۍ چھِ یِوان سیب، سیٖن سۭتۍ چھِ یِوان سماوار، سیٖن سۭتۍ چھِ یِوان سنگترا، سیٖن سۭتۍ چھِ یِوان سُمندر۔ بچو، تۄہہِ چھُو پتہ سیب، سیب آسیو تۄہہِ وٕچھمُت، یِم کُلٮ۪ن پٮ۪ٹھ چھِ آسان، اَمبٕر کُلٮ۪ن پٮ۪ٹھ۔ سماوار تہِ آسہِ تۄہہِ پَیی، سماوار کَتھ چھِ وَنان۔ سماوارَس منٛز چھِ چاے بَران۔ سنگتر تہِ آسیو تۄہہِ بچو پتہ، سنگتر تہِ چھِ أسۍ بازرٕ اَنان، تَمہِ پتہٕ چھِ أسۍ سُہ کھٮ۪وان۔ سُہ تہِ چھُ آسان یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ یِم سیب آسان چھِ، یِتھَے پٲٹھۍ چھُ سنگترا تہِ آسان۔ سُمندر، سُمندر گوٚو بچو دٔریاو۔ کیٛاہ گوٚو؟ دٔریاو۔ بیٚیہِ اَکہِ پھِرِ دِمہٕ بہٕ تعلیٖم۔ سیٖن سۭتۍ چھِ یِوان سیب، سیٖن سۭتۍ چھِ یِوان سماوار، سیٖن سۭتۍ چھِ یِوان سنگترا، سیٖن سۭتۍ چھِ یِوان سماوار۔ باقٕے وسلام۔